ہتا خۄجا، ییٚلہِ اورٕ چھُکھ یِوان دُکان پٮ۪ٹھ، اورٕ چھُکھ یِوان باغہٕ پٮ۪ٹھ، آفسہٕ پٮ۪ٹھ، چاے کٔمۍ چھے تیار آسان تھٲومٕژ؟ بتہٕ کٔمۍ چھے تیار آسان تھوٚومُت؟ پلون کُس چھے گرٛاے کڑان؟ پلون کُس چھے پریس کران؟ خاندارِنۍ۔ اچھا، وٲر تہِ أمۍ سٕے، باغ تہِ أمۍ سٕے، بچہِ تہِ أمۍ سٕے، ہشہِ موج تہِ أمۍ سٕے، ہیہر بب تہِ أمۍ سٕے، درُے تہِ أمۍ سٕے، زٲم تہِ أمۍ سٕے۔ شام پٔڑتھٕے چھُ أمِس فِکر لگان، وۄنۍ ترٛاوٕ بہٕ بستر۔ 2 گھنٹہٕ لگان بستر ترٛاونس۔ بستر کُس چھُے ترٛاوان؟ خاندارِنۍ۔ ییٚلہِ یوٗت کران برداشت، پتہٕ اگر یہِ کُنہِ ساتہٕ تیزر کرِ، أسۍ کرو نا یِہن تہِ برداشت؟ یہِ کُس چھُ سمجھاوان؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ کٲنٛسہِ صحت وٕچھ، ییٚلہِ کٲنٛسہِ مکان وٕچھ، ییٚلہِ کٲنٛسہِ گٲڑۍ وٕچھ، ییٚلہِ کٲنٛسہِ عزت وٕچھ، یکدم گژھِ نہٕ حسد یُن۔ حسد اگر آو، یہِ چھُو تُہۍ کران رۄب سٕنٛدِس تقسیٖمس پٮ۪ٹھ چیلنج۔ بٲگراون وول رۄب، دِنہٕ وول رۄب، عطا کرن وول رۄب۔ ژےٚ آوُے ہمساے سُنٛد، رشتہٕ دار سُنٛد حسد، امیُک مطلب گوٚو ژٕ چھُکھ نہٕ رۄب العالمین سٕنٛدِس تقسیٖمس پٮ۪ٹھ رٲضۍ، تقسیٖمس پٮ۪ٹھ رٲضۍ کینٛہہ۔ اگر وۄنۍ دُعا کرِہس، برکت کٔرنے مالس، برکت کٔرنے صحتس، برکت کٔرنے عیالس، برکت کٔرنے عزتس۔ رۄبن تھوٚومُت ملک، اکھ گوٚو میون شوکت صٲب، بیٛاکھ گوٚو میون فاروق گوٚبُر، بیٛاکھ گوٚو مےٚ ہیوٗ طالبہِ علم، بیٛاکھ گوٚو بیٛاکھ عزیٖز۔ یہِ کرِ دُعا۔ یتھ دُعا کرنس منٛز چھِنہٕ سٲری تِم چیٖز پوٗرٕ گژھان یِم شرائط قبوٗلِ دُعا چھِ۔ تِمن اندر چھِ کینٛہہ چیٖز کمی مےٚ منٛز تہٕ ژےٚ منٛز، مگر اکھ فرشتہٕ چھُ مقرر تھوٚومُت رۄبن، یُس پننِس بٲیِس دی دُعا۔ فرشتہٕ چھُس دپان، اللہ کٔرۍ دے ژےٚ تہِ یہِ نعمت عطا۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، فیاض احمد ڈار صٲب تہٕ بشیر احمد ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس عزیٖزس ناکہٕ سجاد احمد رٲتھر صٲب ولد علی محمد رٲتھر صٲبس گُزٲرِش، رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدینن شہادت سۭتۍ، باقٕے مسلمانن حاضری اندر چھِ أسۍ عشرت عبداللہ سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش رئیس صٲبس، رئیس احمد وانی ولد غلام رسول وانی، رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدینن شہادت سۭتۍ، باقٕے مسلمانن حاضری اندر چھِ أسۍ روبینہ فاروق سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ۔ جوانا وارٕ أچھ مُژراو، ژےٚ تس تھاو آخری منزل۔ جوانا وارٕ أچھ مُژراو، ژےٚ تس تھاو آخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو آخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو آخری منزل۔ مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ سُلہِ زادِ سفر سوٚمبراو، ژےٚ تس تھاو آخری منزل۔ سُلہِ زادِ سفر سوٚمبراو، ژےٚ تس تھاو آخری منزل۔ ژٕ تُل رٔچھۍ رٔچھۍ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ ژٕ تُل رٔچھۍ رٔچھۍ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو آخری منزل۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو آخری منزل۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ نبیَن کٲلۍ کرِ گراو، ژےٚ تس تھاو آخری منزل۔ نبیَن کٲلۍ کرِ گراو، ژےٚ تس تھاو آخری منزل۔ ژےٚ نِش توحید سنت آو، ژےٚ تس تھاو آخری منزل۔ جوانا وار أچھ مٕژراو، ژےٚ تس تھاو آخری منزل۔ کرو رب سٕنٛدۍ تعریف، ییٚمۍ أسۍ عشاء وقتن یتھ زمین ہٕنٛدِس بچھیمتِس أکِس ٹُکرس پٮ۪ٹھ جمع کٔرۍ أکِس مجلسِ نکاحس اندر، یتھ اندر دۄن بچین تہٕ دۄن امت کٮ۪ن گوٚبرن چھُ وٕنکیٚنس نکاح کرنہٕ یِوان۔ بنٲیِن یہِ نکاح یِہنٛدِ خٲطرٕ خوشحٲلی ہُنٛد سبب، کامیٲبی تہٕ کامرٲنی ہُنٛد سبب۔ بیٚہمو تِتھے پٲٹھۍ یِتھ پٲٹھۍ ادبدار پیغمبرن ہیٚچھنٲے، یِمن پٮ۪ٹھ ٲسِن درود و سلام، درود و رحمت، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ رہبر کامل کٔرۍ منتخب مقرر صلی اللہ علیہ وسلم۔ مجلس ہُنٛد آغاز کرو سوال سۭتۍ۔ اگر یتھ مجلس منٛز اسہِ سوال کرِ کانٛہہ، تۄہہِ نِش کُس چیٖز چھُ ساروی کھۄتہٕ پریشیس، قۭمتی؟ مختلف جوابات آسن۔ کانٛہہ ونہِ مےٚ نِش چھُ سۄن، بیٛاکھ ونہِ مےٚ نِش چھُ زٔمیٖن، بیٛاکھ ونہِ مےٚ نِش چھُ صحت، بیٛاکھ ونہِ مےٚ نِش چھُ مکان، بیٛاکھ ونہِ مےٚ نِش چھِ کوٹھری، بیٛاکھ ونہِ مےٚ نِش چھِ کمپنی، فیکٹری۔ اگرچہ یِم چیٖز تہِ چھِ پنٕنۍ حیثیت تہٕ مقام تھاوان، اسلام چھُنہٕ اسہِ رُکاوان۔ اسلام چھُ اسہِ ونان، اربع من السعادة، ژور اوصاف تہٕ ژور نعمتہٕ ییٚمِس رۄبن آسن عطا کٔرمٕتۍ، سُہ چھُ luckiest one among all the people, richest one among all the people۔ سُہ چھُ سعادت مند ییٚمِس ژور نعمتہٕ آسن رۄبن کٔرمٕژ عطا۔ منٛگو رۄبس یِم ژور نعمتہٕ کٔرِن یتھ جماعتس تہِ عطا۔ آمین۔ تتھ منٛز چھُ گۄڈنِچ المرأة الصالحة، ییٚمِس اللہ تعالیٰ ہن نیک گرٕ واجِنۍ آسہِ عطا کٔرمٕژ، سُہ چھُ سعادت مند۔ ییٚمِس نیک جوڑٕ کوٚر رۄبن عطا، سُہ چھُ خۄش قسمت۔ حدیثس منٛز آو وننہٕ، الدنيا كلها متاع۔ دۄیہِ الفاظو چھُ یہِ حدیث، الدنيا متاع، وفي رواية الدنيا كلها متاع۔ یہِ دُنیا چھُ پوٗنٛجی، یہِ دُنیا چھُ سرمایہِ، یہِ دُنیا چھُ نفع، مگر ییٚتہِ کٔمِس گوٚو نفع حٲصِل؟ وخير متاع الدنيا المرأة الصالحة۔ بہترین پوٗنٛجی، بہترین سرمایہِ، بہترین نفع کوٚر رۄبِ کائناتن تس عطا، ییٚمِس نیک جوڑٕ کوٚر، نیک گرٕ واجِنۍ کٔر عطا ذاتِ ذوالجلال حضرت اللہ۔ دعا ہیٚچھنٲے رۄبِ کائناتن۔ کٔمۍ ہیٚچھنٲے؟ رۄبن۔ سورہ فرقان کیٛاہ حوالہٕ؟ دوٚپُن، یِم میٲنۍ بندٕ، یہِ رحمان پروردگار سٕنٛدۍ بندٕ۔ چھُو پتہ تِمن ہٕنٛدۍ کیٛاہ چھِ اوصاف؟ تِمن ہٕنٛدۍ اوصاف چھِ، والذين يبيتون لربهم سجدا وقياما۔ تِم چھِ رات کیُتھ وۄتھان، تِم چھِ سجودن اندر، تِم چھِ قیامس منٛز گُزاران پنٕنۍ لمحات، شۄنٛگان تہِ، آرام تہِ کران، مگر رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز گژھان بیدار۔ اتے آسان سجدٕ ریز، اتے آسان قیامس اندر مختلف دعا منٛگان۔ اکھ دعا ہیٚچھناوان رۄب، والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ رات کیُتھ ؤتھِتھ رۄبس کران دارٕ پار، رۄبا بناوُکھ میانہِ گرٕ واجنہِ تہٕ میٲنۍ اولاد میانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگارا، سانہِ گرٕ واجنہِ بناوُکھ نیکوکار، سانٮ۪ن اولادن کر صالح کردار عطا، اسلٲمی کردار عطا، باحیا کردار عطا، باشرم کردار عطا۔ آمین۔ واجعلنا للمتقین اماما۔ مےٚ بنٲوزِ پرہیزگار عیالُک پیشوا، پرہیزگار عیالُک زیُٹھ، پرہیزگار عیالُک بنٲوزِ مےٚ امام۔ رۄبا، سٲنِس عیالس کر پرہیزگٲری عطا، متقیانہٕ کردار عطا۔ آمین۔ گۄڈٕنِچ سعادت مندی گٔے ییٚمِس رۄبِ کائناتن کٔر نیک گرٕ واجِنۍ عطا۔ نیک گرٕ واجِنۍ عطا کرنس سۭتۍ سۭتۍ والجار الصالح، ییٚمِس نیک ہمسایہِ کوٚر رۄبن عطا۔ مگر أدی دۄہ یاد تھٲیِو، دوٚیِم فرمووُکھ والجار الصالح، ییٚمِس نیک ہمسایہِ کوٚر رۄبن عطا۔ ییٚلہِ برونٛٹھ ٲسۍ سٲنۍ اسلاف مکان کٕنان، تِم ٲسۍ نہٕ مکانسٕے یوت کران قۭمتھ، تِم ٲسۍ دپان مکانس چھی 2000 دینار قۭمتھ، مگر میون ہمسایہِ چھُ نیک، لہذا ہٮ۪مے بہٕ 4000 دینار۔ یاد ٲسۍزیو تھاوان، گوٚبرو یاد ہسا تھٲیزیو، عزیزہ یاد تھٲیزیو۔ فرمووُکھ مکانس گٔے مثال 2000 دینار قۭمتھ، مگر مےٚ چھی نیک ہمسایہِ کٔرمٕتۍ رۄبن عطا، بہٕ چھُسے نہٕ مکانٕے یوت کٕنان، یۄس یہِ نعمت گٔیی میانہِ ذٔریعہٕ عطا، اتھ ہٮ۪مے بیٚیہِ 2000 دینار۔ کتھ چھےٚ فکرِ تران؟ سُہ گوٚو سعادت مند، ییٚمِس کیٛاہ آسہِ؟ نیک ہمسایہِ۔ نتہٕ چھُ از ہمسایہِ ہمسایس تعویٖذ کران۔ کیٛاہ چھُس کران؟ سحر۔ کیٛاہ چھُس کران؟ سحر۔ مول کران نیٚچوِس، نیٚچوٗ کران مٲلِس، موج کران کورِ، کوٗر کران ماجہِ، خاندار کران خاندارنہِ، خاندارِنۍ کران خاندارس، بوے کران بٲیِس، بیٚنہِ کران بٲیِس۔ از چھِ یِم تہِ حالات۔ سحر کران۔ ییٚمِس نیک ہمسایہِ کوٚر رۄبن عطا، یہِ تہِ سعادت مند۔ کٔژ گٔے؟ گٔے زٕ۔ ترٛیٚیِم تہِ بوٗزِو، فرمووُکھ، والمرکب الہنی، ییٚمِس رٕژ سوٲرۍ کٔر رۄبن عطا۔ تَمہِ ساتہٕ ٲسۍ گُرۍ، تَمہِ ساتہٕ ٲسۍ اوٗنٹ، از گٔے فارچوٗنر۔ کیٛاہ گٔے؟ مرسڈیز، فارچوٗنر۔ اگر آسہِ کٲنٛسہِ، یُتھ نہٕ حسد یی، یُتھ نہٕ بغض یی، یکدم گژھِ کرُن دعا، بارک اللہ لک فی مالک و اہلک و صحتک و عدتک۔ ییٚلہِ کٲنٛسہِ صحت وٕچھ، ییٚلہِ کٲنٛسہِ مکان وٕچھ، ییٚلہِ کٲنٛسہِ گٲڑۍ وٕچھ، ییٚلہِ کٲنٛسہِ عزت وٕچھ، یکدم گژھِ نہٕ حسد یُن۔ حسد اگر آو، یہِ چھُو تُہۍ کران رۄب سٕنٛدِس تقسیٖمس پٮ۪ٹھ چیلنج۔ بٲگراون وول رۄب، دِنہٕ وول رۄب، عطا کرن وول رۄب۔ ژےٚ آوُے ہمسایہِ سُنٛد، رشتہٕ دار سُنٛد حسد، امیُک مطلب گوٚو ژٕ چھُکھ نہٕ رب العالمین سٕنٛدِس تقسیٖمس پٮ۪ٹھ رٲضۍ، تقسیٖمس پٮ۪ٹھ رٲضۍ کینٛہہ۔ اگر وۄنۍ دعا کرِہس، برکت کٔرنے مالس، برکت کٔرنے صحتس، برکت کٔرنے عیالس، برکت کٔرنے عزتس۔ رۄبن تھوٚومُت ملک، اکھ گوٚو میون شوکت صٲب، بیٛاکھ گوٚو میون فاروق گوٚبُر، بیٛاکھ گوٚو مےٚ ہیوٗ طالب علم، بیٛاکھ گوٚو بیٛاکھ عزیز۔ یہِ کرِ دعا۔ یتھ دعا کرنس منٛز چھِنہٕ سٲری تِم چیٖز پوٗرٕ گژھان یِم شرائط قبول دعا چھِ۔ تِمن اندر چھِ کینٛہہ چیٖز کمی مےٚ منٛز تہٕ ژےٚ منٛز، مگر اکھ فرشتہٕ چھُ مقرر تھوٚومُت رۄبن، یُس پننِس بٲیِس دی دعا۔ فرشتہٕ چھُس دپان، اللہ کٔرۍ دے ژےٚ تہِ یہِ نعمت عطا۔ رۄب چھُس دپان، ایضا لک، اللہ تعالیٰ کٔرنے ژےٚ تہِ یہِ نعمت عطا، ژےٚ تہِ سوٗزنے گٲڑۍ، ژےٚ تہِ سوٗزنے مکان۔ میانیو عزیزو، میانیو گوٚبرو، میانیو شفیقو، فرمووُکھ، یہِ چھُ سعادت مند، ییٚمِس پروردگارن کٔر رٕژ سوٲرۍ عطا۔ کیٛاہ کٔرنس عطا؟ رٕژ سوٲرۍ۔ گٔے ترٛےٚ نعمتہٕ۔ ژوٗرِم، والمسکن الواسع، ییٚمِس اللہ تعالیٰ ہن رُت مکان کوٚر عطا۔ کیٛاہ کوٚرنس عطا؟ رُت مکان۔ یُتھ نہٕ کٲنٛسہِ آسہِ حسد یِوان۔ اگر رزقٕچ کمی چھِ، تیٚلہِ نِیِو مجلس نکاحس منٛز وظیفہٕ، نیٖوا؟ اتھ چھنہٕ نہ گٲڑ بنٛد کرٕنۍ، نہ چھُ بڑٕ ماز بنٛد کرُن، نہ چھُ کٹہٕ ماز بنٛد کرُن، نہ چھُ یہِ جلٲلی تہٕ نہ چھُ یہِ جمٲلی۔ چھِنہ ونان مےٚ چھُ جلٲلی وظیفہٕ، جمٲلی وظیفہٕ، مےٚ چھِ گاڈ بنٛد، مےٚ چھُ ماز بنٛد، غلط۔ اتھ چھُ بنٛد صرف حرام۔ کیٛاہ چھُس بنٛد؟ حرام۔ اتھ چھِ تیٚلہِ علماء دپان، ییٚمہِ ساتہٕ رزقٕچ تنگی آسہِ، ترٛےٚ کلمات گژھن کثرت سان پرٕنۍ۔ مکانٕچ آسہِ کمی، رزقٕچ آسہِ تنگی، ترٛےٚ کلمات۔ گۄڈٕنیُک کلمہٕ، سبحان اللہ وبحمدہ۔ یاد تھٲیزیو، گۄڈٕنیُک کلمہٕ، سبحان اللہ وبحمدہ۔ دوٚیِم، اللہم صل علی محمد وعلی آل محمد۔ یُس نہٕ بہٕ ونان، چھُ عبدالمنان راسخ حفظہ اللہ ونان، دپان، یِمن ترٛیٚیو کلماتو چھُ دیُتمُت تجربٲتی طور اسہِ یہِ ثٲبت کٔرِتھ، ییٚمِس رزقس اندر تنگی ٲس، ییٚمۍ یِم کلمات تھٲے وِردِ زُبان، تٔمِس کٔر رزقٕچ وسعت عطا پروردگار۔ گۄڈٕنیُک کلمہٕ، سبحان اللہ وبحمدہ، اتھ چھِ ونان تسبیح۔ کیٛاہ چھِس ونان؟ تسبیح۔ دوٚیِم کلمہٕ، اللہم صل علی محمد وعلی آل محمد، درود بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ آل محمد صلی اللہ علیہ وسلم۔ کٔژ گٔے؟ درود۔ ترٛیٚیِم، استغفر اللہ، استغفر اللہ۔ ترٛیٚیِم استغفار۔ یِمو چھا گرِ اوٚنمُت یہِ وظیفہٕ؟ یہِ وظیفہٕ دیُت قرآنن۔ فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات وأنهارا۔ سورہ نوح، ییٚلہِ تُہۍ کثرت سان کٔرِو استغفار، سُہ چھُ مغفرت کرن وول۔ آسمان پٮ۪ٹھ سوزِوٕ لگاتار بٲرِش، ییٚمہِ ساتہٕ چٲنِس باغس ضروٗرت، ییٚمہِ ساتہٕ چٲنِس رزقس ضروٗرت، ییٚمہِ ساتہٕ چٲنِس تہٕ میٲنِس بیلِس ضروٗرت، تَمہِ ساتہٕ سوزِ بٲرِش۔ یُتُے یوت نہٕ کینٛہہ، وَيُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ، مال تہِ بڑایی پروردگار۔ یُس بے اولاد، سُہ تہِ کٔرِن کثرت سان استغفار، بے اولادس تہِ سوزِ اولاد پروردگار۔ یِم یتھ مجلس منٛز بے اولاد، تِمن کٔرِن اولاد صالح عطا۔ اسہِ چھِنہٕ سوٗزمٕتۍ، تِمن بنٲیِن نیک تہٕ پرہیزگار۔ آمین یا رب العالمین۔ فرمووُکھ، یِم چیٖز تہِ گٔے ٹھیٖک، مگر ساروی کھۄتہٕ قۭمتی چھُ اسلام۔ کیٛاہ چھُ؟ اسلام۔ کیٛازِ؟ ان اللہ یؤتی الدنیا من احب ومن لا یحب۔ دنیا چھُ دِوان تٔمِس تہِ رۄب، ییٚمِس ٹوٹھ تھاوان، ییٚمِس نہٕ ٹوٹھ تھاوان، تٔمِس تہِ دِوان دنیا۔ دنیا آسُن چھُنہٕ معیار، دینار آسُن چھُنہٕ معیار، درہم آسُن چھُنہٕ معیار۔ دنیا چھُ دِوان نافرمانن تہِ رۄب، دنیا چھُ دِوان نیکوکارن تہِ رۄب۔ مگر وَإِنَّ الدِّينَ لَا يُؤْتِي إِلَّا مَنْ أَحَبَّ۔ دیٖن چھُ دِوان تٔمۍ سٕے یوت، ییٚمِس ٹوٹھ چھُ تھاوان پروردگار۔ امیُک مطلب گوٚو، کورِ مول تہِ چھُ ٹوٹھ رۄبس، گوٚبرٕ مٲلۍ تہِ چھُ ٹوٹھ رۄبس۔ یِم ییٚتہِ ونن وٲلۍ تہٕ بوزن وٲلۍ، أسۍ تہِ چھِ ٹٲٹھۍ رۄبس۔ کیٛازِ؟ فَمَن يُرِدِ اللَّهُ أَن يَهْدِيَهُ يَشْرَحْ صَدْرَهُ لِلْإِسْلَامِ۔ ییٚمِس اللہ تعالیٰ یژھن ہدایتہٕ سۭتۍ کرُن مالا مال، تٔمۍ سُنٛد سیٖنہٕ چھُ کھولان۔ کمہِ خٲطرٕ؟ سگریٹ خٲطرٕ نہٕ کینٛہہ۔ سگریٹ چھُوا چٮ۪وان؟ نہ، سگریٹ خٲطرٕ نہٕ کینٛہہ۔ شراب خٲطرٕ نہٕ کینٛہہ، یتھ منٛز سٲنۍ بچہِ تہٕ بچی مُلوث۔ یُس شرابس منٛز، یُس سگریٹس منٛز، یُس زارس منٛز، یُس بے حیٲیی منٛز، یُس بے شرمی منٛز، تٔمِس سۭتۍ چھُنہٕ رۄب سُنٛد خیر۔ رۄب چھُ کھولان سیٖنہٕ تٔمِس ہدایتہٕ خٲطرٕ، ییٚمِس اسلام چھُ دِوان پروردگار۔ ییٚلہِ سٲنۍ سیٖنہٕ چھِنہٕ کھوٗلمٕتۍ، أسۍ چھِ صُبحن شامن پران ترٛیٚیہِ ترٛیٚیہِ لٹہِ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ ذکر گژھِ کرٕنۍ صُبحن تہِ تہٕ شامن تہِ، مگر کِتھ پٲٹھۍ؟ مایکہِ پٮ۪ٹھ نہٕ کینٛہہ۔ ہتہٕ حض پانہٕ پوٚروٕ خطبہ نکاح مایکہِ پٮ۪ٹھ، اسہِ چھُ ونان ذکر مہٕ پٔرِو مایکہِ پٮ۪ٹھ۔ مےٚ پوٚر نہٕ ہنٛگہٕ منٛگ خطبہ نکاح مایکہِ پٮ۪ٹھ، مےٚ چھُ اجازت دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، اعلنوا النکاح، نکاحس ٲسۍزیو کران تشہیٖر، نکاح ٲسۍزیو نہٕ ژوٗرِ کران، نکاح ٲسۍزیو کران اعلانیہ۔ اگر نکاح خٲطرٕ لاگو mic, it is permitted, it is permitted. یہِ چھُ اجازت دیُتمُت جناب محمد رسول اللہ، مگر گٮ۪ون والٮ۪ن نہٕ مایک، گٮ۪وُن حرام، گٮ۪ونٕکۍ آلات حرام، موسیقی حرام، گٮ۪وُن حرام۔ یتھ گامس منٛز گٮ۪وُن، یتھ علاقس منٛز گٮ۪وُن، یِم مسلمان گٮ۪وُن پسند کران، امام شافعی فرماوان رحمت اللہ علیہ، الحمدللہ، فرماوان، امام شافعی، گٮ۪وُن چھُ بدکٲری ہٕنٛز کُنٛز۔ بدکٲری ہٕنٛز کُنٛز کیٛاہ چھُ؟ گٮ۪وُن۔ ذِکِر کٔرِو، مگر کِتھ پٲٹھۍ؟ انکم لا تدعون اصم ولا غائبا ولکن تدعون سمیعا قریبا۔ یِم الفاظ تھٲیتو یاد۔ انکم لا تدعون اصم ولا غائبا۔ اے بڑِ پرن والیو، مےٚ تھی نہٕ، بہٕ کُس گوٚژھ رُکاون وول؟ اے بڑِ پرن والیو، بوزن بڑِ پرُن جناب محمد رسول اللہ۔ بڑِ پرن والن ون، انکم لا تدعون اصم ولا غائبا۔ تُہۍ چھِو نہٕ زٔڈِس خۄداے سٕنٛز ذِکِر کران، نعوذ باللہ۔ تُہۍ چھِو نہٕ غائب خۄداے سٕنٛز ذِکِر کران، ولکن تدعون سمیعا قریبا۔ تُہۍ چھِو ذِکِر کران تٔمِس رۄبہٕ سٕنٛز، یُس بوزن وول، یُس پننہِ علمہٕ تہٕ قۄدرت سۭتۍ پننِس بندس سٮ۪ٹھاہ قریب۔ ونحن اقرب الیہ من حبل الورید۔ بہٕ چھُس پننِس بندس شاہ رگو کھۄتہٕ، بعلمہ وبقدرتہ، پانہٕ چھُ مستوی علی العرش، پانہٕ چھُ مستوی علی، علم چھُ شاہ رگو کھۄتہٕ قریب، قدرت چھِ شاہ رگو کھۄتہٕ قریب۔ اللہ اکبر، اللہ اکبر۔ ذِکِر کٔرِو صُبحن تہِ تہٕ شامن تہِ۔ سلام پھِرتھٕے مہ ٲسِو تھوٚد وۄتھان، سلام پھِرتھٕے مہ ٲسِو ژلان کینٛہہ۔ یُس سلام پھِرِتھ چھُ ژلان، سُہ چھُ سنتس منافی عمل کران۔ یاد تھٲیزیو میٲنۍ کتھ۔ بہٕ چھُس اسلامُک نمایندٕ، بہٕ چھُس دیٖنُک نمایندٕ، بہٕ چھُس نہٕ کُنہِ خاص جماعتُک نمایندٕ کینٛہہ۔ یاد گژھِ تھاوُن، جماعت چھِ مےٚ جمعیت اہل الحدیث، اللہ تعالیٰ تھٲیِن مےٚ اتھ پٮ۪ٹھ قائم و دائم، مگر نمایندٕ چھُس بہٕ اسلامُک۔ بہٕ چھُس اکھ طالب علم اسلامُک۔ میٲنۍ خٲر خواہی چھنہٕ صرف اہل الحدیثس سۭتی یوت، ییٚتیُک مسلمان کتھ تہِ مکتبہ فکرس سۭتۍ آسہِ، تٔمۍ سُنٛد خیر خواہ چھُ مشتاق احمد انشاءاللہ۔ تٔمۍ سُنٛد بی خواہ چھُ مشتاق احمد انشاءاللہ۔ بہٕ یہِ پننہِ خٲطرٕ کرٕ پسند، تی کرٕ پسند پننِس حنفی بٲے سٕنٛدِ خٲطرٕ تہِ۔ یاد گژھِ تھاوُن، ذِکِر کٔرِو، مگر کِتھ پٲٹھۍ؟ ذِکرِ حق کر تو، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ ذِکرِ حق کر تو زیو دِتھ تالس، دیو یرادٕ ہٕنٛز زالس منٛز۔ تیٚلہِ سا لڑایہِ بغٲر، جھگڑٕ بغٲر، تالس دِیِو زیو، پتہٕ پھُرتن زورٕ، زورِ پھوریا؟ کیٛاہ ونان شیخ نور الدین؟ ذِکرِ حق کر تو زیو دِتھ تالس، دیو یرادٕ ہٕنٛز زالس منٛز۔ چٲنۍ ذِکِر گژھِ نہٕ تلاوت کرن وٲلِس، سنت پرن وٲلِس خلل تراوٕنۍ۔ ذِکِر کر، ژےٚ کُس رُکایی؟ یُس ژےٚ رُکایی سُہ ظٲلِم، مگر کر تِتھے پٲٹھۍ یِتھ پٲٹھۍ ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ ذِکرِ منٛز ہُرراو از یِم ترٛےٚ کلمات، فجر پٔرِتھ پَر ترٛیٚیہِ لٹہِ، بیٚیہِ پَر مغرب پٔرِتھ ترٛیٚیہِ لٹہِ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ ییٚلہِ معنی سان، عملہِ سان پرکھ، میٲنۍ پٲٹھۍ نہٕ، ییٚمِس نہٕ عملٕے۔ چٲنۍ پٲٹھۍ ییٚتہِ ژےٚ عمل چھے، بہٕ چھُس عملہِ کِنۍ کمزور۔ ییٚلہِ عملہِ سان پرکھ، تیٚلہِ چھُے حق۔ کٔمۍ؟ رۄبن تھوٚومُت پننِس ذاتِ اقدسس، کان حقا علی اللہ عز وجل ان یعتقہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِم کلمات پرن وٲلِس چھُ رۄب دِوان وعدٕ، چٲنۍ گردن بچایہِ از نارِ جہنم پروردگار۔ دِ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، یِمن میانٮ۪ن گوٚبرن تہٕ میانٮ۪ن کورٮ۪ن نجات، کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن دِ نارِ جہنم نِش نجات۔ آمین۔ بہٕ چھُس رٲضۍ، میون رۄب چھُ حضرت اللہ۔ بہٕ چھُس رٲضۍ، میون دیٖن چھُ اسلام۔ بہٕ چھُس رٲضۍ، میون پیغمبر چھُ محمد صلی اللہ علیہ وسلم۔ یہِ اسلام چھُ اسہِ رۄبن دیُتمُت۔ یِہوٚے چھُ complete way of life، complete way of، عربی پٲٹھۍ چھِ ونان، الحق ما شهدت به الاعداء۔ حق گوٚو سُہ ییٚمِچ گوٲہی غٲر دِن۔ غٲر چھِ ونان، Islam is the only religion which appeal to every age. اسلامٕے یوت چھُ سُہ دیٖن یُس تمام ادوارن منٛز، تمام زمانن منٛز ایپلیکیبل تہٕ ایپریشیبل۔ یہِ چھُ مکمل ضابطۂ حیات۔ ژےٚ تہٕ مےٚ چھَنہٕ انہِ گٔٹ زٕہٕے۔ مےٚ خوشی چھا، غم چھا، مےٚ چھُ دیٖن اسلام، سُہ چھُ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ لقد تركتكم على المحجة البيضاء ليلها كنهارها لا يزيغ عنها من بعدي هالك۔ مےٚ ترٲومو تتھ وتہِ پٮ۪ٹھ ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کروٕنۍ۔ دۄہل تہِ دِژ اسہِ نپ نپ کروٕنۍ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ خاندر آسہِ، اسلام سٕے پرٛژھزِ، یِہوٚے چھُ خطبہ نکاح۔ اگر بہٕ بند کر، مۄکلیو خطبہ نکاح، وۄنۍ چھَنہٕ ضروٗرت مےٚ پرنٕچ۔ یعنی ییٚلہِ خاندر آسہِ، اسلام سٕے پرٛژھزِ۔ اگر برادری پرٛژھکھ، تِم ہیٚکہِ نہٕ ڈسٹرب کٔرِتھ۔ اکھ دپی ہشہِ کٔنٛڈ دِ، بیٛاکھ دپی نۄشہِ کٔنٛڈ دِ، بیٛاکھ دپی کیک ژٹ، بیٛاکھ دپی ڈیکوریشن کر، بیٛاکھ دپی زول کر، بیٛاکھ دپی 10 کوینٹل مار، بیٛاکھ دپی ہُہ رسم تہٕ یہِ رسم کر۔ برادری ٹھیٖک، مگر برادری ہُنٛد مشور تُلۍ زِ، مینہِ زِ، پرکھِ زِ۔ برادری ہُنٛد مشور، رشتُک مشور تُلۍ زِ۔ ییٚلہِ رلان آسہِ اسلامس سۭتۍ، چشمِ ما روشن، دِلہِ ما شاد۔ اگر نہٕ رلان آسہِ بٲے سُنٛد مشور، تیٚلہِ ؤنۍ زٮ۪س، یۄس نماز وُنۍ پٔرِو تُہۍ، اسہِ پوٚر خۄفتن، تۄہہِ چھُو پرنَے۔ یِمن پرنَے چھُ، تِم تہِ پرن، پرن نا؟ انشاءاللہ۔ تتھ منٛز چھِ أسۍ پران وِتر۔ کیٛاہ چھِ پران؟ وِتر۔ وِتر گوٚو طاق۔ اکھ پٔرتن، ترٛےٚ پٔرتن، پانٛژھ پٔرتن، ستھ پٔرتن، نو پٔرتن۔ لڑٲے نہٕ ژوٗنۍ۔ اکھ تہِ جٲیز۔ ترٛٮ۪ن پٮ۪ٹھ زیادٕ عمل، یاد تھٲیِو، ترٛٮ۪ن پٮ۪ٹھ زیادٕ عمل۔ مگر أکِس جواز، پانٛژن تہِ جواز، ستن تہِ جواز، نون تہِ جواز۔ نو پجمٕژ جناب محمد رسول اللہ۔ ٲخری رکعتس منٛز پوٚرمُت قنوت، یتھ ونان قنوت وتر۔ کیٛاہ چھِس ونان؟ حنفی بٲے کُس دعا پران؟ اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير ونشكرك ولا نكفرك ونخلع ونترك من يفجرك۔ یِمنٕے دۄن لفظن کر بہٕ شرح۔ سٲرسٕے نہٕ کینٛہہ۔ اگر اَسہِ پوٚرمُت آسہِ ہے، تیٚلہِ روزِ ہے نہٕ اختلاف۔ یُس یہِ اختلاف چھُ، اَسہِ چھَنہٕ پتہٕے أسۍ کیٛاہ چھِ پران۔ اگر پتہ آسہِ ہے نٮ۪مازِ إياك نعبد وإياك، میانیو عزیزو، اگر اَسہِ ترجمہٕ آسہِ ہے فکرِ توٚرمُت، تیٚلہِ اختلاف گژھِ ہے نہٕ۔ ونخلع، بہٕ کرے انخلا تِمن نِش، بہٕ گژھے الگ تِمن نِش۔ بیت الخلا چھِ اوے اتھ ونان۔ اصلی چھُ لفظ خلا۔ خلا گوٚو دوٗر۔ خلا کیٛاہ گوٚو؟ دوٗر، وہ جگہ جہاں پہ بول براز کیا جاتا ہے، جہاں پہ حاجت بشریت کے لیے بہت پہلے ہمارے اسلاف تشریف لیتے تھے، وہ بستی سے بہت دور جگہ ہوتی تھی، اسی لیے اس کو خلا کہتے ہیں۔ کیا کہتے ہیں؟ خلا۔ ییٚتہِ چھِ ونان ونخلع، بہٕ گژھے دوٗر تِمن نِش، بہٕ ژلے تِمن نِش۔ ونترک، بیٚیہِ کرے بہٕ ترکِ موالات تِمن نِش۔ من یفجرک، یِم چٲنۍ نافرمان بنن۔ یِم چٲنۍ کیٛاہ بنن؟ سُہ میون بوے ٲسۍتن، سۄ میٲنۍ بیٚنہِ ٲسۍتن، سُہ میون مول ٲسۍتن، سۄ میٲنۍ کوٗر ٲسۍتن، سُہ میون نیٚچوٗ ٲسۍتن، سُہ میون یار ٲسۍتن، سُہ میون دوس ٲسۍتن، یُس مےٚ غلط مشورٕ دی، بہٕ چھُس نہٕ تِہُنٛد مشورٕ مانن وول۔ مےٚ چھُ مشورٕ دیُتمُت جناب محمد رسول اللہ۔ کیٛاہ چھُ مےٚ مشورٕ دیُتمُت؟ ییٚلہِ نکاح کرکھ، نکاح چھُ یِوان ژورو چیٖزو کرنہٕ کٲنٛسہِ کورِ سۭتۍ۔ کٔژو چیٖزو؟ اکھ ہا چھُ لمالہا، مال ترِ اتہِ، داج، ڈاوری، دہیج، مال چھُکھا؟ مالدارن ہٕنٛز کوٗر چھا؟ اکھ ہا چھُ کران أمۍ سُنٛد مال وٕچھِتھ نکاح۔ بیٛاکھ، ولجمالہا، خوٗبصوٗرت چھا؟ خوٗبصوٗرت؟ خوٗبصوٗرتی چھا روزن واجِنۍ؟ روزن واجِنۍ چھا؟ ییٚلہِ بہٕ نظر چھُس دِوان پننِس لۄکچارس، بہٕ چھُس نہٕ ہٮ۪کان آز خۄطبے پٔرِتھ کھڑا، بہٕ چھُس جمعہ یوت پران کھڑا۔ یہِ خوٗبصوٗرتی چھَنہٕ روزن واجِنۍ، صحت چھُنہٕ روزن وول۔ بیٛاکھ ہا چھُ وٕچھان خوٗبصوٗرتی، ولحسبہا، بیٛاکھ ہا چھُ وٕچھان کمہِ زٲژ ہٕنٛز چھِ۔ تھٔز ذات چھےٚ سۄ، یہِ چھِ ژےٚ بنٲومٕژ ذات تہٕ مےٚ۔ رۄبس نِش چھَنہٕ یہِ ذات وات نکھٕ وسان۔ رۄبس نِش چھُ اکوے خانہٕ مول، ان اکرمکم عند اللہ، یُس پرہیزگار آسہِ۔ گٔے ترٛےٚ، اکھ ہا وٕچھان مال، بیٛاکھ ہا وٕچھان خوٗبصوٗرتی، بیٛاکھ ہا وٕچھان حسب نسب۔ ولدينها۔ بہٕ کیٛاہ وٕچھن؟ وۄنۍ دِوان مشورٕ محمد رسول اللہ۔ فاظفر بذات الدين تربت يداك۔ ہتا باسی مشورٕ دِوان، مشورٕ کُس دِوان؟ رسول اللہ۔ دیٖنس دیٖزِ ترجیح۔ خاک آلوٗد کٔرۍ چٲنۍ اتھٕ۔ شرح کوٚر محدثین کرامو، برکت وول بنایی نکاح، خٲرٕ وول بنایی نکاح، ذاتِ پاک حضرت اللہ، یی چھُ خطبہ نکاح۔ وۄنۍ کرو مختصرٕے، بۄچھِ آسہِ لٔجمٕژ۔ اتقوا الله حق تقاته، کھوٗژِو پننِس رۄبس، دُنیاہس مہٕ کھوٗژِو۔ دُنیا کیٛاہ ونن؟ ہے ییٚتہِ تام کِہیٖنۍ۔ ہے ییٚتہِ تام اوس گٮ۪ونٕے، ہے ییٚتہِ تام اوس دپٕے، ییٚتہِ تام اوس ربابٕے، ییٚتہِ تام اوس شبابٕے، ییٚتہِ تام اوس فلٲنۍ چیٖز۔ مےٚ چھَنہٕ پتہ راتس کیٛاہ کوٚروٕ تۄہہِ۔ پتہٕ چھُنہ مولویَن کھالُن بارِ۔ مےٚ چھَنہٕ پتہ تۄہہِ کیُتھ کوٚروٕ پانہٕ ؤنۍ۔ اللہ تعالیٰ چھُ بہتر۔ البتہ یہِ مےٚ ظٲہِرن وٕچھ ییٚتھٮ۪نس، بہٕ وَنہٕ تٔتھۍ پٮ۪ٹھ۔ فرمان، مہ کھوٗژِو دُنیاہس، مےٚ کھوٗژِو، رۄبس کھوٗژِو۔ اسلام أنِہُن اتھ اندر ساروی کھۄتہٕ پریارٹی منٛز، ترجیح منٛز، سادگی سان کٔرِو نکاح۔ اگر مےٚ کھوٗژِو، تیٚلہِ کھوژِو دُنیا، یتھ شیخن ووٚن، سٲری پٔرِو رحمت اللہ، یُس کھوژِ ذاتس، تس کھوژِ ادٕ کون جِن تہٕ یُس نہٕ رۄبس قوم کھوژِ۔ أسۍ چھِ کھوژان برادری، یِم کیٛاہ ونن، ہُہ کیٛاہ ونہِ، یہِ کیٛاہ ونہِ۔ رۄبس کھوٗژِو۔ ولا تموتن الا وانتم مسلمون۔ اگر نہٕ کھوٗژِو، رۄب دپان، مرُن حض چھُ۔ ہے کورِ مالیو، ہے گوٚبرٕ مالیو، ہے امام صٲبو، مقتدی صٲبو، افسر صٲبو، تاجر صٲبو، مرُن حض چھُ۔ اتنا مرنہٕ پتہٕ پھسکھ۔ یُس تتہِ پھسیو، مۄکلٲیِتھ ہیٚکہِ سا کانٛہہ؟ مۄکلٲیِتھ ہیٚکہِ سا؟ شیخ نور الدین ونان، سٲری پٔرِو رحمت اللہ۔ دپان، پانو کیٛاہ کرکھ روزِ محشرس، خاصن تامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ غرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ کاش اَسہِ فِکرِ آسہِ ہے توٚرمُت۔ یوٗتاہ مرنہٕ پتہٕ پھسکھ۔ یہِ گوٚو گۄڈٕنیُک آیت۔ دوٚیمِس آیس منٛز، واتقوا الله الذي تساءلون به والارحام۔ مول تہٕ موج چھُو کُنُے۔ گۄڈٕ کوٚروٕ رۄبن مرد پٲدٕ، مردس نِش کٔرٕن أمۍ سٕنٛز زٔنۍ پٲدٕ۔ سُہ گوٚو آدم علیہ السلام، بیٚیہِ گٔے حوا علیہ السلام۔ یِمنٕے دۄن نِش کٔرٕن یِم، ژٕ تہٕ بہٕ، یِم مرد و زن پٲدٕ۔ رۄب دپان، از چھُ وۄنۍ یِموٕے مردو منٛز تُلان زٕ مرد، بیٚیہِ مستوراتو منٛز زٕ کورِ۔ یِم چھُوکھ بناوان پانہٕ ؤنۍ شریٖکہِ۔ رۄب دپان، یِم کٔمۍ سٕنٛدِ ناوٕ سۭتۍ؟ یُس ییٚلہِ منٛزٕ اوٚنوُہس، کٔمۍ سُنٛد ناو؟ واتقوا الله الذي تساءلون به والارحام۔ کھوٗژِو تٔمِس ذاتِ اقدسس، ییٚمۍ سُنٛد سوال منٛزٕ اوٚنوُ، یِم زٕ انجان نفس، یِم رلٲوٕ پانہٕ ؤنۍ، یِم بنٲوٕ شریٖکہِ۔ وۄنۍ دپان رۄب، ییٚلہِ میانہِ منٛزٕ اننہٕ سۭتۍ یِم رشتہٕ جوٗڑِوٕ، وۄنۍ کھوٗژزیو میانے خٲطرٕ اتھ رشتس، اتھ دیٖزیو پوچھر، اتھ دیٖزیو استحکام، اتھ دیٖزیو پیار، اتھ دیٖزیو محبت، اتھ دیٖزیو خیر، اتھ دیٖزیو بلٲیی، اتھ دیٖزیو ہر وقتہٕ عظمت رشتس۔ یِتھ نہٕ کمزوری أنِوس۔ منٛزٕ آسہِ کورِ کمزوری، درگُزر کٔرۍزیو۔ منٛزٕ آسہِ گوٚبرِس، درگُزر کٔرۍزیو۔ خاص کر آو لڑکس یہِ وننہٕ، کوٗر چھِ چانہِ کھۄتہٕ کمزور۔ أمِس چھِ ونان صنفِ نازُک۔ کیٛاہ چھِس ونان؟ یہِ چھے دۄیو چیٖزو چانہِ کھۄتہٕ کمزور۔ یہِ چھے physically, also mentally, also religiously. بوٗزِو، اکھ چھِ فزیکلی ویک، بیٚیہِ چھِ مینٹلی ویک، بیٚیہِ چھِ ریلیجسلی ویک۔ اس لیے تُلزِ أمِس کمزوری منٛزٕے فٲیدٕ۔ زیادٕ کٔرزِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشش۔ یہِ چھُ حدیث۔ اگر یہِ سٹریٹ کرنٕچ کوٗشش کٔرٕتھ، تیٚلہِ گژھِ یہِ بینڈ، تیٚلہِ پھٕٹہِ۔ عرض آو کرنہٕ، بینڈ گژھُن کیٛاہ گوٚو؟ فرمووُکھ، ساقطها الطلاق۔ بینڈ گژھُن گوٚو، تیٚلہِ پیٚیہِ رشتس طلاق۔ زیادٕ کٔرزِ نہٕ أمِس گز لاگنٕچ کوٗشش، أمِس تُلزِ کمزوری فٲیدٕ۔ مثلاً، مثال اکھ واقعہ ونہٕ بہٕ۔ شخصس ٲس خاندارِنۍ پرٛٮ۪تھ چیٖزس یورٕ واد کران۔ ییٚلہِ یہِ تنگ آو، دور چھُ فاروق اعظم سُنٛد، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمۍ دوٚپ، بہٕ گژھٕ شکایت کرنہِ پننہِ خاندارنہِ ہٕنٛز امیر المومنین رضی اللہ تعالیٰ۔ ووت امیر المومنین سُنٛد گرٕ۔ وُنہِ چھُ نٮ۪برٕ کنہِ، اجازت منگہِ ہا، اتہِ وُچھُن تیزر گژھان أنٛدرٕ تہِ۔ فاروق اعظمس تہٕ بیٚیہِ أمۍ سٕنٛزِ گرٕ واجنہِ۔ اللہ اکبر۔ دوٚپُن، ہے، بہٕ کتھ آسہٕ یور، ییٚتے یِہوٚے نار چھُ دزان، ییٚتے یِہوٚے حالت چھِ، بہٕ کتھ آسہٕ یور شکایت کرنہِ؟ ٲخٕر کار ہیوٚتُن قدم واپس۔ یُتھُے یہِ واپس درٛاو، فاروق اعظمن ژیوٗن کُس تام اوس آمُت، یہِ درٛاو واپس۔ أمۍ کوٚرُس آلو واپس۔ ییٚلہِ واپس آو، کیٛاہ سا دٔلیٖل؟ دوٚپنس، بہٕ آیاس گرِکٮ۪ن ہٕنٛز شکایت کرنہِ، مگر ییٚتہِ وٕچھ مےٚ چٲنۍ خانٛدارِنۍ ژےٚ سۭتۍ شکایت کران۔ مےٚ دوٚپ، بہٕ کتھ چھُس شکایت ہٮ۪تھ آمُت، تُہۍ چھِو پانہٕ امہِ مسلُک شکار۔ وۄنۍ سمجھو فاروق اعظم رضی اللہ۔ دوٚپنس، یِم اولاد اَسہِ رۄبن کٔرمٕتۍ عطا، ترٛےٚ، ژور، پانٛژھ، شےٚ، مےٚ وَن تہٕ، یِم اولاد دِنس منٛز کۄس بنے سبب؟ کۄس بنے سبب؟ دوٚپنس، گرٕ واجِنۍ بنے سبب۔ مرد ہیٚکہِ نہٕ توٚتام اولاد سٕنٛز نعمت لٔبِتھ، یوٚتام نہٕ گرٕ واجِنۍ کرٮ۪س عطا پروردگار۔ یِم شےٚ اولاد، ژور اولاد۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ وَإِلَيَّ الْمَصِيرُ۔ سورہ لقمان۔ مےٚ کٔر انسانس وصیت، والدینن سۭتۍ کٔرۍزِ حسنِ سلوک، خاص کر ماجہِ۔ حملته أمه وهنا على وهن۔ موج چھے چانہِ خٲطرٕ 9 رٮ۪تن، 7 رٮ۪تن، 8 رٮ۪تن تکلیفس پٮ۪ٹھ تکلیف کران برداشت۔ منٛزٕ چھُس ڈاکٹر دپان، 3 رٮ۪تن چھُے یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگُن۔ شۄنٛگان چھا؟ 3 رٮ۪تن چھُے نہٕ لرِ پھیرُن۔ 3 رٮ۪تن چھنہٕ لرِ پھیران چانہِ خٲطرٕ، میانہِ خٲطرٕ میٲنۍ موج۔ اما ییٚلہِ اولاد چھُ سوزان رۄب، پتہٕ اگر یِہوٚے اولاد أمِس ماجہِ روب کرِ، تٔمۍ سٕنٛدِس دِلس کیٛاہ آسہِ گُزران؟ ہتا مےٚ چھِ 3 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ چانہِ خٲطرٕ کٔرمٕژ دۄہل تہِ برداش، روتل تہِ برداش۔ ہتا چھکھ ژٕ خاندارنہِ شکایت ہٮ۪تھ میٲنِس دربارس منٛز یِنہٕ والہِ؟ یِم ژور اولاد، اتھ کُس بنیو سبب؟ خاندارِ۔ پتہٕ یِم بچہِ پالٕنۍ، 2 ؤرین دۄد دیُن، 2.5 ؤرین دۄد دیُن، 3 ؤرین دۄد دیُن۔ أمِس چھُ قرآن ونان، حق چھُے 2 ؤرین۔ حق کٔژن ؤرین؟ 2 ؤرین۔ مدت رضاعت چھِ 2 ؤری۔ والوالدات يرضعن أولادهن حولين كاملين لمن أراد أن يتم الرضاعة۔ ماجن چھُ حق تِم چاوناین پننٮ۪ن بچن پے در پے کٔژن ؤرین دۄد؟ 2 ؤرین دۄد۔ وۄنۍ چھِ آسان کینٛہہ، پتہٕ چھُ یہِ دۄد تراونہٕ خٲطرٕ أمِس پٮ۪وان دۄد چاوناونٕچہِ جایہِ مرچ متھٕنۍ، مرژٕوانٛگن متھٕنۍ۔ دپان، یہِ ووت 3 وُہُر، وُنہِ چھُنہٕ دۄد تراوان۔ مولوی صٲب، دۄیہِ خٲرا کر تہٕ۔ پتہٕ گٔے مولوی صٲبس تہِ دۄیہِ خٲرس نِش۔ آیہِ نا؟ مولوی صٲب، دۄیہِ خٲر کرنہٕ، 3 ؤری ووت أمِس دۄد چٮ۪وان، وُنہِ چھُنہٕ تراوان۔ وۄنۍ چھِ دِوان صلاح أڑۍ، متھ سا ژٕ کیٛاہ؟ مرژٕوانٛگن۔ دٔچھنہِ طرفہٕ تہِ، کھوورِ طرفہٕ تہِ۔ پتہٕ گوٚو 4-5 ؤرین تام أمۍ سٕنٛدِس پِشابس سۭتۍ پنُن بتہٕ، پنُن غذا کھیوٚن۔ 4-5 ؤرین ساوُن یہِ ہۄچھ نیارس، پانہٕ شۄنٛگُن أمۍ سٕنٛدِس پِشابس پٮ۪ٹھ۔ ییٚلہِ دۄشوٕے طرفہٕ بچہِ کرن پِشاب، پتہٕ چھُس للناوان موج راتس پننِس سیٖنس پٮ۪ٹھ۔ اللہ اکبر۔ یہِ کُس کران برداشت؟ موج۔ چھا؟ پتہٕ کھٮ۪ن چٮ۪ن کُس کران تیار؟ یہِ چھُ فاروق اعظم أمِس سمجھاوان، بہٕ چھُس مفہوٗم کران بیان۔ ہتا خواجہ، ییٚلہِ اورٕ چھُکھ یِوان دُکان پٮ۪ٹھ، اورٕ چھُکھ یِوان باغہٕ پٮ۪ٹھ، آفسہٕ پٮ۪ٹھ، چاے کٔمۍ چھے تیار آسان تھٲومٕژ؟ بتہٕ کٔمۍ چھے تیار آسان تھوٚومُت؟ پلون کُس چھے گرٛاے کڑان؟ پلون کُس چھے پریس کران؟ خانداری۔ اچھا، وٲر تہِ أمۍ سٕے، باغ تہِ أمۍ سٕے، بچہِ تہِ أمۍ سٕے، ہشہِ موج تہِ أمۍ سٕے، ہیہر بب تہِ أمۍ سٕے، درُے تہِ أمۍ سٕے، زٲم تہِ أمۍ سٕے۔ شام پٔڑتھٕے چھُ أمِس فکر لگان، وۄنۍ ترٛاوٕ بہٕ بستر۔ 2 گھنٹہٕ لگان بستر ترٛاونس۔ بستر کُس چھُے ترٛاوان؟ خانداری۔ ییٚلہِ یوٗت کران برداشت، پتہٕ اگر یہِ کُنہِ ساتہٕ تیزر کرِ، أسۍ کرو نا یہِ ہن تہِ برداشت؟ یہِ کُس چھُ سمجھاوان؟ فاروق اعظم رضی اللہ تعالیٰ۔ دوٚپنس، صدقت۔ دوٚپنس، بس، وۄنۍ چھُنہٕ مےٚ مزید نصیحتٕچ ضروٗرت۔ یہی دن تھا، یہی ساتھ تھی۔ امہِ پتہٕ گوٚو نہٕ یِمن دۄن بٲژن اختلاف۔ یو مردو، برداشت کٔرۍزِ۔ أمِس ہا چھِ حالات دِگرگوٗ تہِ کُنہِ ساتہٕ آسان۔ أمِس ہا چھِ حالات کُنہِ ساتہٕ اورٕ یورٕ تہِ آسان۔ أمۍ سٕنٛدٮ۪ن حالاتن ہُنٛد تھوٚو خیال کٔمۍ؟ اسلامن۔ دوٚپنس، ییٚلہِ یہِ حالت یی نہٕ، نٮ۪ماز تہِ معاف۔ اللہ اکبر۔ نماز تہِ بنٛد۔ اگر کعبس آسکھ طواف کران، طواف رُکاوُن۔ اگر روزدر آسکھ، افطار کر۔ اللہ اکبر۔ اسلامن تھوو أمۍ سُنٛد خیال، ژٕ تہِ تھٲیزِ خیال۔ أمِس ہا سۭتۍ، أمِس ہا دِزِ پیار، أمِس ہا دِزِ محبت، یُتھ نہٕ رعب کرِہس، یُتھ نہٕ ظُلم کرِہس۔ اگر ظُلم کوٚرتھس، ادٕ چھُ ریش، ادٕ چھُکھ اہلِ حدیث، حنفی بوے، اہلِ حدیث بوے، مُسلمانٕے چھِ سٲری، چھِنہ سٲری؟ حنفی بٲے تہِ مُسلمان، اہلِ حدیث بٲے تہِ۔ یُتھ نہٕ خاندارنہِ ستایکھ، یُتھ نہٕ بات بات پہ أمِس ٹوکٮ۪کھ، یُتھ نہٕ بات بات پہ أمِس ظُلم کرٮ۪کھ، تیٚلہِ چھُکھ نہٕ صحیح مرد کینٛہہ۔ مگر کورِ تہِ تھاین خیال، ییٚمۍ سٕنٛز ژٕ گرٕ واجِنۍ وۄنۍ بنییکھ، یُس چون سرتاج بنیو، چھے پتہ یہِ کُس چھُ؟ آو اکھ شخص در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر چھس سۭتۍ، مستدرک حاکمٕکۍ حوالہٕ، امام طبرانین تہِ اوٚنمُت۔ میانیو گوٚبرو، امام حاکمن تہِ اوٚنمُت، امام طبرانین تہِ اوٚنمُت۔ فرماوان، آو اکھ مول بچی ہٮ۪تھ۔ یہِ حض چھم بالغ، یہِ نہ حض مانان نکاحٕے کرُن یا رسول اللہ۔ فرموس، "أطع أباك"، پننِس مٲلۍ سُنٛد مان، بالغٕے چھکھ، نکاح کر۔ دوٚپُن، بہٕ نہ حض چھس نکاحس کران انکار۔ تیٚلہِ مےٚ وَن تہٕ نکاح برونٛٹھٕے خاوندٕ سٕنٛدۍ کیٛاہ حقوٗق؟ اللہ اکبر۔ اَسہِ تھایہِ کورِ کتہِ؟ مےٚ حض کٔرۍزیو معاف، کورِ کتہِ تھایہِ؟ بنٛد۔ دوٚپُکھ، تُہۍ ییٖزیو نہٕ نکاح بوزنہِ۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانن، الا ماشاء اللہ۔ یہِ چھُنہ کورٮ۪ن آسان بوزُن، یہِ چھُنہ لڑکن آسان بوزُن۔ مےٚ وَن تہٕ حض، مےٚ کیٛاہ خاوندٕ سٕنٛدۍ حقوٗق؟ فرموس، وَلہٕ بہٕ سمجھاوَتھ۔ هو جنتك ونارك۔ خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول۔ خاوندٕے چھُے اگر نافرمٲنی کٔرٕتھ جہنمس واتناون وول۔ وَلہٕ سا بوز یارا، اگر خاوندس آسہِ تکلیف، رۄب کٔرِن سارنٕے بیمارن شفا۔ اگرے خاوندس آسہِ زخم آمُت میٲنۍ کورِ، أمِس آسہِ اتھ زخمس خوٗن وسان۔ عرشہِ والہِ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ ژےٚ کٔڑٕتھ نہٕ أنٛدرٕ کاٹن، ژےٚ کٔڑٕتھ نہٕ سکارُپ، ژےٚ کٔڑٕتھ نہٕ دٔج أنٛدرٕ، ژےٚ کٔڑٕتھ پننہِ ٲسہٕ منٛز زٮ۪و نٮ۪بر۔ ژٕ چھکھ خاوندس کران یہِ زخم پننہِ زیٚوِ سۭتۍ صاف۔ زخمس چھِہس أنٛدۍ أنٛدۍ زٮ۪و پھِرناوان، خوٗن صاف کران، پاک صاف کران، مگر ولعبت حقها، وُنہِ تہِ وولُتھ نہٕ خاوندٕ سُنٛد حق نکھٕ۔ اگرے خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی، نماز پرتہٕ، ترٛٮ۪ن شخصن ہٕنٛز نماز چھُنہٕ رۄب کران قبوٗل۔ تِمن منٛز چھِ اکھ خاتوٗن، فجر، ظہر، عصر، مغرب، عشاء، سلام پھِران، اسلام چھُس دپان نمازٕے چھے نامنظوٗر۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نماز نامنظوٗر؟ اسلام چھُس دپان خاوندٕے چھُے ناراض۔ یہِ چھِ اسلامس دپان خاوند کتھ پٮ۪ٹھ چھُم ناراض؟ اسلام چھُس دپان ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، خاوندن کوٚرُے، یہِ ٲس دزنس تیار، ژےٚ دوٚپُتھ گۄڈٕ والہٕ بہٕ ژوٚٹ، گۄڈٕ کرٕ بہٕ ژوٚٹ تیار۔ از گوٚو گیس، بتہٕ سیُن چاے، ژےٚ چھُے بتہٕ سیُن چاے گیسس پٮ۪ٹھ، یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ لڑٲوتھ عقل، ژےٚ دوٚپُتھ بہٕ کرٕ گۄڈٕ بتہٕ سیُن تیار۔ اسلام چھُ دپان نا گوٚبرا، سیُن گژھن کمزور، بتہٕ گژھن کمزور، چاے گژھن کمزور، خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗد گنٹس، أڑِس گنٹس ناراض، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس آسمان تہِ ناراض۔ اگر اتھ حالتس اندر گُزرے کانٛہہ اُمتٕچ کوٗر، پنُن خاوند اوسُس ناراض، فرمووُکھ، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ترٛیٚیِم تہٕ ٲخری آیت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ یُس سا پانہٕ ؤنۍ چھُو کٔرمٕژ کمٹمنٹ، ایگریمنٹ، کورِ مالیو تہٕ گوٚبُر مالیو، مےٚ چھِ کوٗر ضروٗرت، بس۔ کورِ مٲلِس کیٛاہ دِنۍ؟ کورِ مٲلِس کیٛاہ دِنۍ؟ کوٗر، بس۔ سال تہِ کرُن گوٚبرٕ مٲلسٕے، مہر تہِ دیُن، خرچہٕ سورُے گوٚبرٕ مٲلِس، کورِ مٲلِس نہٕ کٕہٕنۍ خرچہٕ۔ کورِ مٲلِس آمُت وننہٕ کوٗر دِنہٕ، خاندرس زٕے خرچہٕ، اکھ وٹھل بیٚیہِ مہر، اکھ وٹھل، دۄشوے خرچہٕ کٔمِس؟ مگر سنت مطابق کٔرتو، سنت مطابق گٔے وٹھل تہٕ ولیمہ سۄ، ییٚلہِ یِمن دۄن شُرٮ۪ن دی رۄب گۄڈٕنیتھ شرفِ ملاقات۔ کیٛاہ دِیَکھ؟ ملاقاتُک شرف۔ دوٚیمہِ دۄہہِ گٔژھ کرٕنۍ دعوت۔ مطلب، رۄخصتی گٔے بوموار، بۄدوارِ دۄہ گژھِ یِمن پانہٕ ؤنۍ ملاقات، برٛٮ۪سوارِ دۄہ گٔژھ کرٕنۍ دعوت۔ یِہوٚے گوٚو سُنت، یِہوٚے گوٚو سُنت۔ مگر کٔشیٖرِ منٛز ٲس تِژھ انہِ گٔٹہ، تھوڑا تھٲیزیو تُہۍ تہِ توجہ۔ ییٚتہِ ٲسۍ نہٕ ترٛٮ۪ن دۄہن دِوان ملاقاتٕے کرنہٕ۔ ترٛیٚیہِ دۄہہِ ٲسِس دپان، یہِ گٔیی مایرِ ترٲم یا گٔیی تہرِ ترٲم، گژھ استانس پٮ۪ٹھ۔ گۄڈٕ کر اعلان سٲرسٕے گامس، اسہِ چھُ کرُن ملاقات۔ کۄس جہالت ٲس ییٚتہِ؟ اللہ تعالیٰ چھُ بہتر۔ اسہِ ما اوس حدیث ووٚنمُتُے مولوی صٲبن، نہ اوس پوٚرمُتُے، "کل امتی معافى الا المجاہرون۔" دۄن بٲژن ہُنٛد معاملہٕ گژھِ نہٕ ترٛاوُن برِ سرِ بازار۔ چھُ صیغۂ راز۔ کیٛاہ چھُ صیغۂ؟ گوٚو ملاقات، دوٚیمہِ دۄہ گٔژھ کرٕنۍ دعوت۔ گۄڈٕ پرٛژھُن کورِ مٲلِس، مےٚ چھِ شُکرانٕچ دعوت۔ آز چھِ یِوان وۄنۍ چایہِ کپس پٮ۪ٹھ، اگر کھیٚیہِ تہِ بتہٕ پھوٚل، کورِ مٲلۍ سٕنٛدۍ گرِ نفر ژور یِن، حرام چھُنہٕ، منع چھُنہٕ کینٛہہ، البتہ اسراف تہٕ تبذیر گژھِ نہٕ کرُن کینٛہہ۔ اسراف تہٕ تبذیر گژھِ نہٕ کرُن کینٛہہ۔ وۄنۍ چھِ یِوان چایہِ پیالس پٮ۪ٹھ امہِ دۄہ، پتہٕ چھِ دپان، ستمہِ دۄہ یِمو شیٖتھ، ستمہِ دۄہ یِمو۔ یِم چھِ اسلامس تہِ دپان، أسۍ یِموس تٔلۍ، منٛزٕ یِموس ہیٚرِ، منٛزٕ یِموس تٔلۍ، منٛزٕ یِموس ہیٚرِ۔ أسۍ ہسا کرو اتھ منٛز تہِ کیٛاہ؟ کٲشِر دغل دوستی، کٲشِر دغل دوستی۔ ہتا ربس نِش چھا چلان یِم چیٖز؟ یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما۔ ربس نِش چھِنہٕ یِم چیٖز چلان کینٛہہ۔ أنٛدری أنٛدری چھُ سورُے۔ اہلِ حدیث تہِ رٹان، حنفی تہِ رٹان، پتہٕ دپان، حرام حض کِہیٖنۍ کھیوٚو مےٚ۔ ژےٚ سورُے آسان روٚٹمُت۔ حرامٕے چھُتھ روٚٹمُت۔ حرام چھُ لفظ اتھس ٹھیٖک، اتھس چھُ ٹھیٖک۔ نتہٕ چھُنہٕ عام حالتن منٛز حرام لفظ۔ أنٛدرۍ کِنۍ رٹان سٲری۔ بس یِہوٚے بتہٕ پھوٚلہ کوٚروٕ بنٛد۔ باقٕے چھِو رٹان سورُے۔ تٔلۍ تٔلۍ اہلِ حدیث لڑکہٕ تہِ رٹان، حنفی لڑکہٕ تہِ رٹان۔ اہلِ حدیث گوٚبُر مول تہِ۔ نہ حض، وۄنۍ اوٚنُکھ، وۄنۍ پننی چھےٚ کوٗر، پننی چھےٚ کوٗر۔ منٛزٕ چھِ دپان، مایکن پٮ۪ٹھ پران نکاح، زٕ ترٛےٚ رٮ۪تھ گژھان، پتہٕ چھِ أمِس کورِ انڈایریکٹلی دپان، مٲلِسے کرِہکھ فون، بیڈ انہِ ہی، توتہِ لگہِ ہی پانس، LCD انہِ ہی، یِہوٚے ترٛام بانہ انہِ ہی، بستر جوڑا انہِ ہی، توتہِ روزِ ہی پانسٕے پراپرٹی۔ کیٛاہ؟ قولوا قولا۔ سُہ کیٛاہ گوٚو قولوا قولا؟ ژےٚ چھُے دوٚپمُت أمِس، مےٚ دِن کوٗر، بس أمِس چھِ کوٗر دِنۍ، باقٕے نہٕ۔ اگر حض زبان بدلٲوٕتھ، تیٚلہِ چھُنہٕ وعدٕ کینٛہہ۔ یہِ تہٕ یہِ گژھِ رلُن۔ أتھۍ چھِ ونان ایمان، أتھۍ چھِ ونان قولِ سدید۔ یہِ تہٕ یہِ، یہِ گژھِ رلُن۔ زبان تہٕ دِل گژھِ رلُن۔ قولِ سدیدس تھٲیزیو تُہۍ ترٛےٚ چیٖز یاد۔ بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ ترٛےٚ چیٖز تھٲیِو یاد۔ بات سچی ہونی چاہیے، بات سیدھی ہونی چاہیے، بات پکی ہونی چاہیے۔ گٔے قولِ، ییٚلہِ یہِ تہٕ یہِ آسہِ برابر، تیٚلہِ بوٗزِو یورٕ وعدٕ، یصلح لکم اعمالکم، اعمالن تہِ کرہو اصلاح۔ یِم حال چھِو خراب گٔمٕتۍ آز سٲرسٕے۔ یِم حال خراب چھِو گٔمٕتۍ گرن، یِم سٲری کٔرِو درست پروردگار۔ ویغفر لکم ذنوبکم، گۄنہن تہِ کٔرِو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تس سٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحس چھِ ترٛےٚ چیٖز کامیٲبی، منٛگو ربس، کٔرنکھ سکوٗن تہِ عطا، کٔرنکھ مودت تہِ عطا، کٔرنکھ رحمت تہِ عطا، تھٲینکھ پنُن فضل تہٕ کرم شامل حال۔ رب العالمین کٔرِن سانٮ۪ن کبیر و صغیر گۄنہن مغفرت۔ یتھ مجلس منٛز یُس بیمار تس شفا۔ پروردگار، یِم سٲنۍ لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ تِمن کر مغفرت۔ پروردگار، یِمن دۄشوٕنی خاندانن منٛز یِم وُنیُک تامتھ گُزریمٕتۍ تِمن سارنٕے کر مغفرت۔ پروردگار، اسہِ سارنٕے ہٕنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگار، یِم بے اولاد تِمن کر اولاد صالح عطا۔ پروردگار، یِم روحٲنی بیمار تِمن کر شفا، یِم جسمٲنی بیمار تِمن کر شفا۔ مےٚ چھُ پنُن اکھٕے، پنُن بوے، یِہُنٛد والد گرامی چھُ بیمار، محترم شوکت صمد صٲب حفظہ اللہ۔ پروردگارا، أمۍ سٕنٛدِس والد گرامیس کر شفایہِ کاملہ۔ پروردگارا، میانٮ۪ن والدینن کر شفا، یِہنٛدٮ۪ن والدینن کر شفا، یِہنٛدٮ۪ن بیمارن کر شفا، میانٮ۪ن بیمارن کر شفا۔ عرش والہِ، ژٕے چھُکھ حالو نِش باخبر، کٔمِس کُس حال چھُ، یس یہِ جٲیز حاجت تس تہِ روا۔ سٲنۍ جٲیز حاجات کر روا، سٲنۍ جٲیز حاجات کر روا۔ عرش والہِ، یِمن مٲلۍ مٲلۍ زِندٕ، اسہِ دِ تِہنٛز خدمت کرنُک توفیق۔ پروردگار، اسہِ لیکھ پننٮ۪ن والدینن ہٕنٛدٮ۪ن فرمانبردارن منٛز، یِمن گُزریمٕژ تِہنٛز قبر کر پُرنوٗر، تِہنٛز لحد کر پُرنوٗر۔ یِم میٲنۍ گوٚبٕرۍ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا، تٲجر پیشن کر برکت، مُلٲزِم پیشن کر برکت، نانگارن کر برکت، زمیٖندارن کر برکت، نرِ مزوٗرن کر یٲری، عیال بارن کر یٲری۔ یِمن دۄشوٕنی ترٛٮ۪شوٕنی نکاحن کر پنٕنۍ رضامندی عطا، پنٕنۍ خوشنودی عطا۔ یِہنٛزِ زندگی ہاو ہمیشہِ بہار۔ یِمن دِ ہمو نِش نجات، غمو نِش نجات، یِمن دِ تکالیفو نِش نجات، مصٲیبو نِش نجات، مشکلاتو نِش نجات۔ پروردگارا، یِہنٛدِ مَڑِ انکھ، تِمن دِکھ اولاد صالح، تِمن دِکھ اولاد صالح۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ روبینہ فاروق بنت فاروق احمد ڈار، یِہنٛدِ طرفہٕ چھِ ولی محترم فاروق احمد ڈار صٲب، یِمنٕے کرو گُزٲرِش۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سنت مقدس سۭتۍ چھِ أسۍ روبینہ فاروق سُنٛد نفس، رئیس احمد وانی ولد غلام رسول وانی، ساکن رانگر چاڈورہ سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد و زیورات 647,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، فیاض احمد ڈار صٲب تہٕ بشیر احمد ڈار صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش رئیس صٲبس، رئیس احمد وانی ولد غلام رسول وانی۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ روبینہ فاروق سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ۔ یۄس اَسہِ بیٛاکھ بچی چھِ، عشرت عبداللہ، یِہنٛدِ طرفہٕ تہِ چھِ اَسہِ وکیل محترم فاروق احمد ڈار صٲب ولد غلام محمد ڈار صٲب، یِمنٕے کرو گُزٲرِش۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ عشرت عبداللہ سُنٛد نفس، سجاد احمد رٲتھر صٲب ولد علی محمد رٲتھر صٲب، ساکن بچرو چاڈورہ سٕنٛدِس نفسس اندر بعوض مہر بصورت زیورات 809,583 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، فیاض احمد ڈار صٲب تہٕ بشیر احمد ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس عزیزس ناکہِ سجاد احمد رٲتھر صٲب ولد علی محمد رٲتھر صٲبس گُزٲرِش۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ عشرت عبداللہ سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ یِم گواہ دُطرفان، تِم یِن برونٛہہ کُن، تِم کرن گۄڈٕنیتھ دستخط حظ۔